السلام علیکم ورحمۃ اللہ۔ اَمہِ کُے اکھ حصہٕ، یِتھ پٲٹھۍ مےٚ پٔتمِس خطبس منٛز تہِ اشارٕ کوٚر، کہِ اتھ نظام الہیس یۄس زن مختلف کٲم ٲس، یُس زن حاکم اسلام چھُ بنان، ییٚمِس زن پانہٕ خالقِ کائنات سٕنٛدِ طرفہٕ تائیدٕچ مۄہر چھِ لگان، یُس زن منصوب چھُ گژھان۔ اسہِ چھُنہٕ حق کہِ أسۍ بیٚہمو امام انتخاب کرنہِ۔ اسہِ چھُ حق یہِ بنان امام سُنٛد کہِ أسۍ گژھو امام سٕنٛز اطاعت کرٕنۍ، بلکہِ حق انتخاب یُس زن امام چھُ، امام چھُنہٕ الیکشنو سۭتۍ بنان کینٛہہ، بلکہِ امام المسلمین، امام المتقین، امام الامہ، یہِ چھُ منصوب گژھان پروردگار عالمہٕ سٕنٛدِ طرفہٕ۔ لہذا انسانس چھُ قبول کرُن، مقبولیت یۄس زن چھِ، سۄ چھِ انسان سٕنٛدِس اتھس منٛز، مگر یۄس زن مشروعیت چھِ اتھ نظام امامتس آسان، سۄ چھِ نصب، سۄ گٔے نص، نص الہی۔ نصب چھُ گژھان امام، امام چھُنہٕ منتخب گژھان کینٛہہ۔ ییٚمہِ ساتہٕ خطبہ فدکیہ فرمو حضرت زہرا سلام اللہ علیہن، اکھ نقطہٕ فرمووُن تتہِ نسن یہِ تہِ، فرموونکھ کہِ طاعتنا نظام للملہ و امامتنا امانا من الفرقہ یا للفرقہ، کہِ سٲنۍ اطاعت، یعنی بعنوانِ کہِ أسۍ چھِ امام اُمتٕکۍ، أسۍ چھِ نصب گٔمٕتۍ پروردگار عالمہٕ سٕنٛدِ طرفہٕ، سٲنۍ اطاعت کرنہٕ سۭتۍ کیٛاہ گژھِ؟ اُمتس اندر، انسٲنی سماجس تہٕ معاشرس اندر گژھِ نظم پٲدٕ۔ انسٲنی معاشرس یی نظم تہٕ انضباط، اکھ ایڈمنسٹریشن گژھِ پٲدٕ۔ یعنی ایڈمنسٹریشن، یعنی دوٚیمٮ۪ن الفاظن منٛز، یعنی اگر اسہِ اکھ سسٹم چھُ بناوُن، یہِ سسٹم چھُ پروردگار عالمن بنوومُت اور سُہ سسٹم چھُ نظام امامت۔ اور ییٚمہِ ساتہٕ تُہۍ اتھ نظام امامتس اطاعت کٔرِو، یہِ سسٹم گژھِ امپلیمنٹ۔ توجہ کٔرۍزیو۔ یعنی اطاعت چھِ تُہنٛدِ طرفہٕ، نظاما للملہ، طاعتنا، سٲنۍ اطاعت۔ ییٚمہِ ساتہٕ تُہۍ اطاعت کٔرِو امامتس، امامتُک نظام گژھِ عملی، یُس زن امامتس منشور الہی چھُ، یہِ ہٮ۪کو عملی کٔرِتھ ییٚمہِ ساتہٕ عوام تہٕ ملت تہٕ اُمت چھِ اطاعت کران۔ و امامتنا امانا من الفرقہ۔ اور دوٚیِم نقطہٕ چھِ یہِ فرماوان کہِ یُس زن امامت سٲنۍ چھِ، یُس زن نظام امامت چھُ، یہِ ہسا چھُ امن۔ توجہ کٔرۍزیو، یہِ چھُ امن و آشتی ہُنٛد ذٔریعہٕ۔ یعنی اگر اُمت چھِ تفرق منٛز، من الفرقہ یا من الفرقہ یا للفرقہ، یعنی اگر ملت چھِ فرقو منٛز نٮ۪بر کڑٕنۍ، اگر ملت چھِ ٹولیو منٛز نٮ۪بر کڑٕنۍ، اگر ملت چھِ ونڈو منٛز نٮ۪بر کڑٕنۍ، اگر ملت چھِ تِمو کیٹگریو منٛز نٮ۪بر کڑٕنۍ یِم زن اَسہِ کیڈر پننہِ پننہِ جایہِ بنٲومٕتۍ چھِ اور پنٕنۍ پنٕنۍ چیٖز چھِ تَمہِ خٲطرٕ مُہیا کٔرمٕتۍ محلن منٛز، علاقن منٛز، سوسایٹین منٛز، معاشرس اندر، گامن اندر، شہرن اندر، اگر تَمہِ منٛز یہِ سوسایٹی نٮ۪بر چھِ کڑٕنۍ، تیٚلہِ چھُ کوٚتنس یُن؟ حضرت زہرا سلام اللہ علیہا تقاضہٕ کران، تیٚلہِ گوٚو نظاماً اماناً من الفرقہ، سۄ گٔے امامتنا۔ تُہۍ کٔرِو قبوٗل یہِ کہِ یِم زن امام چھِ سٲنۍ، یُس زن علی مرتضیٰ علیہ الصلوۃ والسلام چھُ، یہِ چھُ امام، اور یہِ ہیٚکہِ تۄہہِ امہِ فرقہٕ منٛز، امہِ تفرقہٕ منٛز، امہِ ونڈٕ بٲزی منٛز، امہِ شہر بٲزی منٛز، امہِ قبیلگی منٛز، امہِ نسل پرستی منٛز، یہِ ہیٚکہِ تۄہہِ فقط اکوے ہستی نجات دِتھ، سُہ گوٚو امام، سُہ گوٚو امام علی مرتضیٰ علیہ الصلوۃ والسلام، سُہ گوٚو نظام امامت۔ لہذا امام المسلمین ییٚمہِ ساتہٕ زن بنان چھُ، اسہِ کوٚر عرض، امام المسلمینس چھِ کینٛہہ وظٲیِف، کینٛہہ ذمہٕ دٲری امام المسلمین۔ بس نمبر 1 کہِ امام المسلمین چھُ نصب گژھان پروردگار عالمہٕ سٕنٛدِ طرفہٕ، یا چھُ تٔمِس نبی انٹروڈیوس کران، نبی سٕنٛدِ طرفہٕ چھُ معرفی گژھان، تعارف چھُ گژھان، انٹروڈکشن چھُ گژھان، أمۍ سٕنٛدۍ شرٲیِط چھِ مہیا گژھان، شرٲیِط چھِ بیان یِوان کرنہٕ، قرآن چھُ بیان کران، رٮ۪وایتن منٛز چھِ آمٕتۍ۔ ییٚمہِ ساتہٕ زن یہِ امام المسلمین چھُ بنان، أمِس پٮ۪ٹھ چھِ کینٛہہ چیٖز وٲجِب کہِ یہِ گژھِ یِم انجام دیُن۔ اکھ گوٚو یہِ کہِ یہِ گژھِ حدوٗدِ الہی اجرا کرُن، یعنی یُس زن قانوٗن بنوو پروردگار عالمن، حد و حدوٗد تہٕ احکام کٔرِن مشخص، تِم احکام گژھِ یہِ معاشرس تہٕ سماجس اندر امپلیمنٹ کرُن۔ دوٚیِم کٲم یۄس زن چھِ أمِس، أمِس چھُ مثال کے طور پہ أمِس چھُ اقامہ حج کرُن، یعنی حجٕچ اہتمام چھُ أمِس کرُن، أمِس چھُ زکوٰۃ خُمس امہِ خٲطرٕ چھُ اہتمام کرُن، أمِس چھُ امر بالمعروف نہی از منکر خٲطرٕ اقدام کرُن۔ اگر أمۍ اُمتس پٮ۪ٹھ، اُمت اسلامس پٮ۪ٹھ کُنہِ ساتہٕ حملہٕ گژھِ، أمِس چھُ جہاد خٲطرٕ اُمت تیار کرٕنۍ۔ یِم چھِ أمِس پٮ۪ٹھ فرٲیض، یِم چھِنہٕ مستحبات کینٛہہ۔ یِموٕے فرٲیضو منٛز یُس اکھ فریض چھُ أمِس پٮ۪ٹھ، امام المسلمینس پٮ۪ٹھ وٲجِب گژھان، سُہ فرض گوٚو اقامہ نماز جمعہ۔ اقامہ نماز جمعہ۔ نماز جمعہ چھُ فرض کٔمِس پٮ۪ٹھ؟ یُس زن امام المسلمین آسہِ۔ یُس زن امام المسلمینس پتہٕ، ییٚمہِ ساتہٕ زمانہ غیبتس منٛز چھِ واتان، امام المسلمینس پتہٕ زمانہ غیبتس منٛز چھِ یہِ امامتٕچ یۄس زن ذمہٕ دٲری چھِ، یہِ چھِ منتقل گژھان کٔمِس کُنتھ؟ امامس نِشن چھِ منتقل گژھان ولی امر مسلمینس کُنتھ، یعنی ولایت فقیہ۔ ییٚتنس چھُ ولایت فقیہ کانسیپٹ یِوان۔ لہذا ولایت فقیہ یُس زن چھُ، یہِ چھُ تسلسل کمیُک؟ نظام امامتُک۔ بس یُس فرض ہُمِس چھُ، توجہ، یُس فرض جناب علی امامس چھُ، سُے فرض چھُ کٔمِس؟ سُے چھُ نائب امامس تہِ، سُے چھُ نائب امامس تہِ۔ اگرے زنا کرن وٲلِس کوٚڑ چھِ والٕنۍ، یُس زن ان میرِڈ آسہِ، یِتھ پٲٹھۍ ہُتھ نظامس منٛز کوٚڑ چھِ أمِس دِنۍ، أمِس چھِ یتھ نظامس منٛز تہِ کوٚڑ دِنۍ۔ یہِ چھُنہٕ کینٛہہ کہِ رسول سٕنٛدِس زمانس منٛز لگنس 60 کوٚڑ تہٕ ولایت فقیہ سٕنٛدِس زمانس منٛز لگنس 30 کوٚڑ، نہ۔ حکمِ الہی چھُ اجرا کرُن برابر۔ لہذا ییٚمہِ ساتہٕ حکمِ الہی اجرا چھُ کرُن، یِموٕے حکمِ الہی منٛز اکھ حکم یُس زن منتقل چھُ أمِس کُنتھ گژھان، سُہ گوٚو اقامہ نماز جمعہ۔ لہذا یُس گۄڈٕنیُک حق، گۄڈٕنِچ ذمہٕ دٲری چھِ أمِس یِمن ذمہٕ دٲرین پرلر، سۄ گٔے اقامہ نماز جمعہ۔ لہذا حق تہٕ منصب چھُ یہِ کٔمۍ سُنٛد؟ یہِ چھُ امام المسلمین سُنٛد، یہِ چھُ ولی امر مسلمین سُنٛد۔ یعنی ژٕ تہٕ بہٕ ہٮ۪کو نہٕ انتخاب کٔرِتھ کینٛہہ، بس یہِ چھُنہٕ انتخاب گژھان کینٛہہ۔ ولی فقیہس چھُنہٕ کانٛہہ یِوان کہِ سُہ کرِ تٔمِس انتخاب۔ أمۍ سٕنٛز کوالٹیز چھِ مشخص کٔرِتھ، أمۍ سٕنٛز یِم زن خصوٗصیات چھِ، أمۍ سٕنٛز یِم زن کوالٹیز چھِ، تِم چھِ مشخص یِوان کرنہٕ۔ پتہٕ چھُ یِوان وٕچھنہٕ کہِ یِم کوالٹیز کٔمِس اندر چھِ یِوان لبنہٕ۔ توجہ کٔرۍزیو، یِم کٔمِس اندر چھِ یِم کوالٹیز یِوان لبنہٕ۔ پتہٕ ییٚلہِ سُہ تتھ میرٹ یُس زن اسلامن أمِس خٲطرٕ مشخص کوٚرمُت چھُ، تتھ میرٹس پٮ۪ٹھ واتان چھُ، تمہِ پتہٕ چھِ ونان کہِ یہِ ہسا چھِ أمِس اندر چھِ تمام 9، 10، 12، 14، 15، 16 کوالٹی چھِ أمِس اندر یِوان لبنہٕ، لہذا شوٗبہِ ولی امر مسلمین فلٲنۍ شخص۔ ییٚمہِ ساتہٕ یِم کوالٹی چھِ وٕچھان، یِتھے پٲٹھۍ چھُ ییٚمہِ ساتہٕ وۄنۍ یہِ اکھ فریضہٕ، فریضہ امام جمعہ، ییٚمہِ ساتہٕ یہِ منتقل چھُ أمِس کُنتھ گژھان، اتھ منٛز تہِ چھِ یِمے کوالٹیز یِوان لبنہٕ۔ لہذا وۄنۍ کِتھ پٲٹھۍ، یِتھ پٲٹھۍ مےٚ عرض کوٚر، وۄنۍ ہیٚکہِ نہٕ ولی امر مسلمین پرٛٮ۪تھ جایہِ جمعہ پرنٲیِتھ کینٛہہ، زٕ کامہِ چھُ کران، سٹیٹ لیول اور یۄس زن جناب علی سٹی لیول چھِ، زٕ لیولہٕ چھِ۔ اکھ چھُ مرکزی جمعہ گژھان، ییٚتہِ زن پانہٕ نمائندہ ولی فقیہ، یعنی ولی فقیہ سٕنٛدِ طرفہٕ چھُ انتخاب گژھان فرد، یہِ چھُ جمعہ پرناوان۔ بیٚیہِ کیٛاہ چھُ گژھان؟ بیٛاکھ چھُ اکھ کونسل اکھ یِوان بناونہٕ، یتھ زن ونان چھِ شورائے سیاست گذاری ائمہ جمعہ، یُس زن کونسل آو بناونہٕ امام سٕنٛدِس دورس منٛز۔ یہِ کونسل چھُ کیٛاہ کران؟ یہِ چھُ پالیسی بناوان۔ توجہ کٔرۍزیو، یہِ کونسل چھُ نَوَن نفرن پٮ۪ٹھ مشتمل۔ یہِ چھُ اکھ پالیسی بناوان کمن خٲطرٕ؟ ائمہ جمعہن خٲطرٕ۔ ائمہ جمعہ یعنی یِم زن جمعہ پرناوان چھِ۔ لہذا یِم چھِ کران شرائط مشخص۔ یِم شرائط چھِ ہُمن شرائطن، توجہ کٔرۍزیو، یِم کوالٹیز چھِ ہُمن کوالٹیزن تحت یِوان پرکھاونہٕ۔ مثلاً اگر تتہِ نَس 100% کوالٹیز گژھن آسنہِ ولی امر مسلمینس خٲطرٕ، ممکن چھُ ییٚتہِ نَس گژھن کم سے کم 60% آسنہِ۔ کٔمِس؟ یُس زن وۄنۍ یہِ عہدٕ تہٕ منصب رٹہِ۔ یعنی یِتھ پٲٹھۍ زن منصب قضاوت خٲطرٕ، منصب قضاوت چھنا اکھ منصب، یعنی جج، منصب قضاوت، قاضی شرعی، یعنی چیف جسٹس، یہِ کٔمۍ سُنٛد عہدٕ چھُ؟ یہِ تہِ چھُ امام المسلمین سُنٛد عہدٕ۔ یِتھ پٲٹھۍ زن حدود الہی اجرا کرنہٕ خٲطرٕ، قضاوت کرنہٕ خٲطرٕ یہِ شعبہٕ بنان چھُ، امام المسلمین چھُنہٕ اتہِ نَس أکِس عام نفرس انتخاب کران کینٛہہ، بلکہِ چھُ أمِس منٛز وٕچھان یِم کوالٹی چھا أمِس اندر یِوان لبنہٕ کِنہٕ کِہیٖنۍ۔ یِتھے پٲٹھۍ چھُ امام المسلمین یِوان، پتہٕ چھُ یہِ أمِس امام جمعہس وٕچھان کہِ أمِس منٛز چھا یِم کوالٹیز لبنہٕ یِوان کِنہٕ نہ۔ لہذا امام المسلمین تھاوِ نہٕ قٲضی، بناوِ نہٕ سُہ أکِس عام نفرس، قاضیس منٛز گژھن کوالٹیز آسنہِ، أمِس گژھِ منصب قضاوتس پٮ۪ٹھ شوٗبہِ سُے۔ یہِ ہٮ۪کو نہٕ أسۍ عام، فرض کرو، ڈرائیور تُلِتھ تہٕ پتہٕ بناوون قٲضی۔ یِتھ پٲٹھۍ تٔمِس چھِ کوالٹیز، یِتھے پٲٹھۍ چھِ امام جمعہس تہِ کوالٹیز۔ اَسہِ کوٚر دۄن چیٖزن کُن اِشارٕ۔ أمِس منٛز چھِ تمام تِم کوالٹیز، أمِس منٛز چھِ تمام تِم صفات یِم زن امام جماعتس اندر گژھن آسنہِ۔ یہِ گژھِ حلال زاد تہِ آسُن، یہِ گژھِ اثنا عشری تہِ آسُن، أمِس گژھِ قرات تہِ آسٕنۍ، أمِس گژھِ تجوید تہِ آسٕنۍ۔ مگر یُس زن عام قٲضی تہٕ یُس زن چیف جسٹس آسہِ، یُس زن جج آسہِ، یُس زن وکیل آسہِ، وکیلس تہٕ ججس چھنہٕ ژےٚ کِہیٖنۍ تہِ فرق باسان۔ ججس، چیف جسٹس، أمِس چھِ پننہِ کوالٹی۔ یُس سُہ ڈی سی چھُ بنان، أمِس چھِ پننہِ کوالٹی۔ ڈی سی یس تہٕ پنجس چھُکھا ژٕ برابری کران؟ لہذا امام المسلمین، ولی امر مسلمین فرماوان کہ جمعہ، امام جمعہ تہٕ پیش امام، امام جمعہ تہٕ پیش نماز، یِم چھِ زٕ عہدٕ۔ امام جمعہ سُنٛد عہدٕ یُس زن چھُ، أمِس گژھِ پلس آسُن۔ پلس کیٛاہ گژھِ أمِس آسُن؟ أمِس گژھِ سیاست تہِ آسٕنۍ، أمِس گژھِ فقاہت تہِ آسٕنۍ، أمِس گژھن مُختٔلِف چیٖز آسٕنۍ، یِم زن أمِس اندر یِم چیٖز اتھ گریڈس پٮ۪ٹھ واتناوان چھِس۔ سیاست، فقاہت، ثقافتی اموٗرن منٛز گژھِ أمِس مہارت آسٕنۍ، تربیتی اموٗرن منٛز گژھِ أمِس مہارت آسٕنۍ، أمِس گژھِ تعلیٖمی اموٗرن پٮ۪ٹھ دسترسی آسٕنۍ۔ ییٖتِس کالس نہٕ یِم کوالٹیز أمِس اندر آسن، یہِ ہٮ۪کن نہٕ ژٕ امام جمعہ بنٲیِتھ کینٛہہ۔ مگر بنایس کُس؟ بنایس ولی امر مسلمین سُنٛد یہِ کونسل۔ توجہ کٔرۍزیو، یُس ولی امر المسلمین سٕنٛدِس نظارتس تحت کونسل یِوان چھُ بناونہٕ، یتھ زن ونان چھِ شورائے سیاست گزاری۔ یہِ شورائے سیاست گزاری یُس زن نون نفرن پٮ۪ٹھ مشتمل چھُ آسان، یِمن چھُ اکھ رئیس تہٕ سرپرست آسان، یُس زن ڈائریکٹلی رہبر معظم انقلاب سٕنٛدِ طرفہٕ منتخب چھُ گژھان۔ سُہ چھُ پتہٕ شہرس منٛز مشخص کران کہِ اگر یتھ شہرس منٛز 10 نمازِ جمعہ چھِ، 10 نمازِ جمعن خٲطرٕ چھِ اسہِ 10 امام جمعہ ضرورت۔ پتہٕ چھُ سُہ انتخاب کران۔ یہِ چھُنہٕ وۄنۍ انتخاب یِتھے پٲٹھۍ گژھان کینٛہہ، بلکہِ چھُ یِوان درخواست دِنہٕ، میرٹ چھُ یِوان مشخص کرنہٕ۔ یہِ ہسا چھُ سیلبس، توجہ کٔرۍزیو۔ امام جمعہ سُنٛد امتحان پاس کرنہٕ خٲطرٕ چھُ یہِ سیلبس۔ اتھ سیلبسس منٛز کیٛاہ چھُ؟ اتھ سیلبسس منٛز، اتھ منٛز اژنہٕ خٲطرٕ، یہِ امتحان دِنہٕ خٲطرٕ چھُ شرط یہِ، توجہ کٔرۍزیو۔ یِتھ پٲٹھۍ ژےٚ نیٖٹ امتحان دِنہٕ خٲطرٕ بچس چھُ شرط یہِ کہِ أمۍ گژھِ آسُن 12th qualify کوٚرمُت۔ یِتھے پٲٹھۍ چھُ أمِس تہِ یِوان شرط کرنہٕ کہِ أمۍ گژھِ پایے دۄہُم، پایے دۄہُم، یعنی کم سے کم گژھِ أمۍ آسُن ایم فل کوٚرمُت، تَمہِ پتہٕ گژھِ أمۍ آسُن 2 پٮ۪ٹھ 3 ؤرین تام درسِ خٲرج پوٚرمُت۔ ییٚمہِ ساتہٕ أمۍ درسِ خٲرج آسہِ پوٚرمُت، درسِ خارج مطلب گوٚو یعنی اجتہٲدی درس، یُس زن آیت اللہ اکھ مجتہد چھُ دِوان قُمس منٛز، نجفس منٛز، تِمن منٛز گژھِ أمۍ 2 پٮ۪ٹھ 3 ؤرین تام شرکت آسٕنۍ کٔرمٕژ۔ تیٚلے ہیٚکہِ فارم بٔرِتھ کمہِ خٲطرٕ؟ امام جمعہ سلیکٹ گژھنہٕ خٲطرٕ۔ أمِس چھُ ایگزام کوالیفاے کرُن۔ ییٖتِس کالس نہٕ یہِ کرِ، یہِ ہیٚکہِ نہٕ امام جمعہ بٔنِتھ کینٛہہ۔ یِتھ پٲٹھۍ أمِس خٲطرٕ چھُ اَسہِ، یعنی نیٖٹ کرنہٕ خٲطرٕ چھُنہ، أمِس چھُنہ کوالیفاے گۄڈٕ 12th کرُن۔ یِتھے پٲٹھۍ چھُ ییٚمِس تہِ۔ اگر أمِس امام جمعہ چھُ، امام جمعُک یہِ نیٖٹ ایگزام چھُ دیُن، أمِس چھُ گۄڈٕ کوالیفاے کرُن 2 پٮ۪ٹھ 3 ؤری درسِ خٲرج۔ ییٚمہِ ساتہٕ أمۍ یہِ کوٚر، تَمہِ پتہٕ ہیٚکہِ یہِ ایگزام دِتھ۔ ییٚمہِ ساتہٕ ایگزام دیُتُن فقاہتی لحاظ، توجہ کٔرۍزیو، فقہ، یہِ گوٚو فقہُک ایگزام۔ ییٚمہِ ساتہٕ یہِ فقہُک ایگزام چھُ دِوان، ییٚمہِ ساتہٕ أمۍ اَتھ منٛز پاس مارکس أنۍ، ییٚلہِ أمۍ پاس مارکس أنۍ، اَمہِ پتہٕ چھُ اکھ ٹیٖم بیٚہوان۔ توجہ کٔرۍزیو، یہِ گوٚو نہٕ وۄنۍ سِلیکٹ یوت کینٛہہ، یہِ چھُ فقط أمِس شرط اَمہِ خٲطرٕ کہِ یہِ ہیٚکہِ وۄنۍ باقین چیٖزن منٛز شموٗلیت کٔرِتھ۔ اَمہِ پتہٕ چھُ یِوان ٹیٖم اکھ، یُس أمِس وایوا چھُ ہٮ۪وان۔ أمِس چھُ شفٲہی، ؤربلی ایگزام گژھان۔ کتھ؟ ترٛٮ۪ن چیٖزن پٮ۪ٹھ۔ اکھ گوٚو ثقافتی اموٗرن منٛز، بیٚیہِ گوٚو تربیتی تہٕ علمی اموٗرن پٮ۪ٹھ، ترٛیٚیِم گوٚو سیٲسی مسٲیلن پٮ۪ٹھ۔ أمِس چھُ یِوان ایگزام ہٮ۪نہٕ باقٲعدٕ طور پہ، ییٚتہِ زن ٹیٖم چھِ بیٚہوان۔ اتھ منٛز کم چھِ؟ اتھ منٛز چھِ آسان مٲہِر، ماہرِ سیاست، اتھ منٛز چھِ ماہرِ تعلیٖم تہٕ ماہرِ ثقافت۔ ماہرِ ثقافت تہٕ اجتماع، یِم چھِ یِوان، یِم چھِ أمِس ایگزام کران۔ پتہٕ چھِ وٕچھان ہورٕ یُس زن أمۍ جناب عالی پیپر تہِ اوس دیُتمُت، پتہٕ چھِ یورٕ تہِ وٕچھان، ییٚمہِ ساتہٕ میرٹ نیرِ برابر، تَمہِ پتہٕ چھُ أمۍ سُنٛد سِلیکشن گژھان۔ ییٚلہِ سِلیکشن چھُ گژھان، پتہٕ چھُ تنفیذ کران حُکم کُس؟ یُس زن ولی فقیہن اتھ کونسلس چیئرمین چھُ آسان بنوومُت، سُہ چھُ پتہٕ حُکم دِوان کہِ یہِ ہسا بنیو فلٲنۍ شخص فلٲنۍ شہرُک أزکہِ پٮ۪ٹھ امام جمعہ۔ یہِ امام جمعہ چھُ کٔژن ؤرین خٲطرٕ سِلیکٹ گژھان؟ 3 ؤرین خٲطرٕ۔ توجہ کٔرۍزیو۔ أکِس شہرس منٛز، مُمکِن چھُ وۄنۍ چھُ وٕچھُن شہر، اگر شہر یا گام یہِ اوس دوٗر، اور آسن نہٕ مُختٔلِف امام جمعہ ہٮ۪کان گٔژھِتھ کینٛہہ، اتہِ ہیٚکہِ اکوے سِلیکٹ گٔژھِتھ۔ نتہٕ چھِ بعض جاین کم سے کم ترٛٮ۪ن امام جمعن ہٕنٛز سِلیکشن گژھان۔ ترٛےٚ امام جمعہ، یِمن زن وارِ پتہٕ وارِ، مثلاً یِتھ پٲٹھۍ تُہۍ ییٚتہِ چھِو تھاوان، وارِ پتہٕ وارِ تِمن چھِ پتہٕ جمعہس خٲطرٕ یِوان بُلاونہٕ۔ بُلاوان کُس چھُ تِمن؟ بُلاوان چھِ یہِ شورا، یۄس یہِ انتظامیہ چھِ آسان۔ یہِ چھُ طریٖقہٕ کمہِ خٲطرٕ؟ یہِ چھُ طریٖقہٕ تہٕ سسٹم امام جمعہ انتخاب کرنُک۔ کیازِ؟ تِکیازِ منصب چھُ واریاہ تھوٚد، منصب چھُنہٕ لۄکُٹ کینٛہہ۔ أسۍ دَپو جناب ییٚلہِ محلہٕ کمیٹی یِوان ییٚتہِ، پتہٕ کَرِ یہِ امام جمعہ ڈِسایڈ، یہِ کَرِ ڈِکلیئر، نہ، یہِ نہیں، یہِ چھُ سسٹمس خلاف۔ سسٹم، تِکیازِ یہِ چھُ جناب فاطمہ الزہرا سلام اللہ علیہا ونان، یہ سسٹم کا حصہ ہے، یہِ چھُ سسٹمُک اکھ حصہٕ اکھ۔ اگر نَے أسۍ دِمو تن اتھ سسٹمس، تیٚلہِ کُس دِیہِ تن؟ تیٚلہِ کُس کرِ انصاف؟ لہذا ییٚمہِ ساتہٕ یہِ سِلیکشن چھِ گژھان، پتہٕ کیٛاہ چھُ گژھان؟ پتہٕ چھُنہٕ أمِس یَلہٕ ترٛاوان أمِس امام جمعہس کینٛہہ۔ مگر یِم زن وۄنۍ انتظٲمی اموٗر چھِ، توجہ کٔرۍزیو، انتظٲمی اموٗر، مثلاً فرض کرو بیٚمنِس منٛز چھُ جمعہ کرُن، مثلاً فرض کرو چھزبل چھُ جمعہ کرُن، سرینگرٕ چھُ جمعہ کرُن، اتہِ ما چھُ یِوان فقط امامِ جمعہ یوت؟ امامِ جمعہ چھُ سلیکشنُک یہِ طریٖقہٕ۔ وۄنۍ زن یۄس انتظامیہ چھِ، انتظامیہ چھِ سلیکٹ گژھان، یتھ زن ونان چھِ بسیجی۔ امہِ خٲطرٕ چھِ بسیجی افراد یِم زن تِم تہِ چھِ سلیکٹ گژھان۔ سۄ انتظامیہ، سۄ آسہِ تمے علاقٕچ، تمے علاقٕکۍ افراد آسن، یِم زن صاحبِ علم آسن، صاحبِ تقویٰ آسن، یِم زن مؤثر افراد آسن، معتمد افراد آسن، تِم افراد چھِ سلیکٹ گژھان کمہِ خٲطرٕ؟ یِم زن انتظامی امور چھِ آسان نمازِ جمعہ خٲطرٕ۔ مثلاً فرض کرو مایکہٕ چھِ کرنہِ، تتہِ چھُ جناب عالی مسجدِ ہُنٛد اہتمام کرُن، باقٕے چیٖز کرُن، تِمن ہٕنٛدِ خٲطرٕ چھِ سلیکشن گژھان کٔمۍ سٕنٛز؟ یِمنٕے افرادن ہٕنٛز، یِم زن تمہِ علاقٕکۍ آسن۔ تمہِ علاقٕچ انتظامیہ چھِ بنان کمہِ خٲطرٕ؟ کہِ انتظامی امور، توجہ، انتظامی امور آسن تِہنٛدٮ۪ن اتھن منٛز آسان، نہ کہِ امام جمعس چیٖر دِنۍ تِم۔ نہ، امام جمعہ چھُنہٕ تِمن چیٖرنُک حق کینٛہہ، تِمن چھُ فقط انتظامی امور آمادٕ کرنُک حق۔ سُہ کُس چھُ یِمن دِوان؟ سُہ تہِ چھُ یِہوٚے شورا دِوان۔ ییٚمہِ ساتہٕ یہِ کونسل بنہِ، ییٚمہِ ساتہٕ یہِ کونسل چھُ بنان، ییٚمہِ ساتہٕ یِم چیٖز چھِ گژھان، اوے گژھِ پتہٕ جاے یۄس زن آسہِ امہِ جمعہ خٲطرٕ، یہِ جاے گژھِ وۄنۍ آسٕنۍ وسیع۔ وۄنۍ گژھِ آسُن کٔژن کِلومیٖٹرن پٮ۪ٹھ؟ اتھ چھُنہ فرسخ مُشخص کٔرِتھ، کم سے کم گژھِ یہِ 5 کِلومیٖٹرن ہٕنٛز جاے آسٕنۍ۔ 5 کِلومیٖٹرن ہٕنٛز جاے کیٛازِ؟ 5 کِلومیٖٹرن ہٕنٛز جاے مطلب گوٚو یہِ کہِ یعنی 5 کِلومیٖٹرن اندر یِم تہِ ژےٚ محلہٕ یِنَے، یِم تہِ ژےٚ گام یِنَے، یِم تہِ ژےٚ شہر یِنَے، ژےٚ گژھی پرٛٮ۪تھ کُنہِ منٛز افراد آسٕنۍ یِم زن انتظامی امورن منٛز شریٖک آسن۔ یہِ گژھِ آسٕنۍ پَے۔ اگرے بیمنا خمینی چوکُک نفر چھُ، یہِ گژھِ دوٗنسہٕ کِس تہِ پَے آسٕنۍ، یہِ گژھِ درگُنڈ کِس تہِ پَے آسٕنۍ، یہِ گژھِ سپدن کِس تہِ پَے آسٕنۍ۔ جناب عالی کہِ نہ، انتظامی امورن منٛز کتنس چھِ سٲنۍ تہِ حیثیت اکھ۔ کیٛازِ؟ أمِس امام جمعہ سُنٛد منصب چھُ واریاہ تھوٚد۔ وُنہِ کرٕ بہٕ منصبس پٮ۪ٹھ بحث کینٛہہ کہِ أمِس کم ذمہٕ دٲری چھِ۔ لہذا یہِ چھُ اکھ طریٖقہٕ اکھ ییٚتہِ نَس زن أسۍ امام جمعہ سلیکٹ چھِن کران۔ ییٚمہِ ساتہٕ یہِ سلیکٹ چھُ گژھان، أمِس چھِ شرٲیِط، یِم زن زٕ شرٲیِط مُہِم چھِ۔ امہِ ورٲے چھُ أمِس منٛز شرط بیٛاکھ یُس زن بڑٕ اہم چھُ، سُہ گوٚو استطاعت بدنی۔ استطاعت بدنی، بدن چھا أمِس، یہِ چھا ہٮ۪کان اِستاد روٗزِتھ یہِ امام جمعہ کِنہٕ کِہیٖنۍ؟ أمِس ما آو تیوٗتاہ ضعف، أمِس ما آیہِ تیٖژاہ کمزوری؟ یۄس زن یہِ کوالٹیٖز بیان چھِ آمژٕ کرنہٕ، یِم چھِ واریاہ بسیار۔ بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ نَس وۄنۍ تمام تِمن پٮ۪ٹھ اشارٕ کٔرِتھ کینٛہہ، مگر یِم زن مُہِم تریٖن کوالٹیٖز مےٚ عرض کوٚر، سۄ گٔے فقاہت تہٕ سۄ گٔے سیاست۔ اوے چھُ خطبہ اول، سۄ گژھِ فقہی، موعظٕ، وعظ، نصیحت، تقویٰ تہٕ پرہیزگٲری پٮ۪ٹھ آسُن، اور خطبہ دوٚیُم یُس زن چھُ، سُہ گژھِ سیاست تہٕ حالتِ حاضرس پٮ۪ٹھ آسُن، سُہ گژھِ ونُن۔ کیٛازِ؟ یہِ چھُنہٕ وۄنۍ عام نفر کینٛہہ، یہِ چھُ محلُک، یہِ چھُ علاقُک۔ کیٛاہ؟ یہِ چھُ علاقُک، مٲنۍ تو تُہۍ، اگر مثال دِمو، یہِ چھُ علاقُک ڈی سی، یہِ چھُ علاقُک ڈی سی۔ یہِ چھُ جناب عالی 5 کِلومیٖٹرن پٮ۪ٹھ چھُ أمِس احاطہٕ، أمِس گژھِ 5 کِلومیٖٹرن ہٕنٛدِس علاقس پٮ۪ٹھ نظر آسٕنۍ۔ اوے چھِ یہِ شورا، یۄس زن یہِ کونسل چھےٚ نا، یہِ سیاست گُزٲری کران، یۄس یہِ کونسل، یۄس زن پالیسی میکنگ کونسل چھُ، أمۍ سٕنٛز کٲم کیٛاہ چھِ آسان؟ یہِ چھُ وٕچھان یِمنٕے 5 کِلومیٖٹرن اندر، اگرے یِمنٕے 5 کِلومیٖٹرن اندر ہُمن شرٲیطن پٮ۪ٹھ کانٛہہ عٲلمِ دیٖن اُترِ، تیٚلہِ چھُ کران تتنُکُے عٲلمِ دیٖن یہِ سلیکٹ، کہِ یِہوٚے کٔرِوُن سا سلیکٹ۔ کیٛازِ؟ تِکیٛازِ أمِس چھُ پننٮ۪ن 5 کِلومیٖٹر کٮ۪ن علاقہٕ کٮ۪ن پٮ۪ٹھ پوٗرٕ پٲٹھۍ نظر، یہِ ہیٚکہِ اتِکۍ مسٲیِل تہِ حل کٔرِتھ۔ تِکیٛازِ أمۍ سٕنٛز چھُنہ ذمہٕ دٲری اکھ چھِ أمِس یِہوٚے کہِ یِم زن مسٲیِل آسن، جمعُک فلسفہٕ چھُ یِہوٚے، یِم زن مسٲیِل آسن، یِم مسٲیِل گوٚژھ یہِ ہٮ۪کُن حل کٔرِتھ۔ خوب، یُس زن وۄنۍ اتنُکُے آسہِ، یہِ ہیٚکہِ بہتر حل کٔرِتھ، اگر أمِس تِم شرٲیِط چھِ۔ یہِ گژھِ نہ آسُن۔ یعنی اگر یہِ ڈاکٹر چھُ، اگر أمۍ MBBS چھُ کالِفاے کوٚرمُت، یہِ گژھِ أتھی سلیکٹ، یہِ گژھِ أتھی جناب عالی پننِسٕے علاقس منٛز جناب عالی ڈیوٹی دیُن۔ تیٚلہِ چھَنہٕ ضروٗرت جناب عالی أسۍ سوزن بیٚیہِ ڈسٹرکُک کُس MBBS doctor اور، یہِ چھَنہٕ ضروٗرت کینٛہہ۔ وۄنۍ اگر نے اوس، تیٚلہِ چھا کمپاوڈر تُلُن کِنہٕ تیٚلہِ چھُ نوٚو ڈاکٹر اَنُن؟ تیٚلہِ کیٛازِ چھِنہٕ أسۍ کمپاوڈر تُلان؟ مسلہٕ چھُنہ یِہوٚے۔ تیٚلہِ چھُنہ نوٚو ڈاکٹر اَنُن، تیٚلہِ چھُنہ بیٚیہِ علاقُک ڈاکٹر چھُ اَنُن، سُے چھُنہ اَنُن یُس زَن ہیٚکہِ دٲدۍ وٕچھِتھ، تِکیٛازِ تٔمِس چھُ ڈاکٹر سٕنٛز نظر، تٔمِس ما چھِ کمپاوڈر نظر؟ تٔمِس چھُنہ کالِفاے کوٚرمُت، تٔمِس چھُ نیٖٹ تہِ کوٚرمُت، تٔمِس چھُ MBBS تہِ کوٚرمُت، تٔمِس چھُ سورُے کینٛہہ وٕچھمُت۔ لہذا عزیزانِ محترم، یُس زَن سسٹم چھُ جمعہُک، جمعہُک سسٹم چھُ اَمہِ لیولہِ کہِ اَتھ گژھِ اکھ کونسل آسُن، یُس کونسل سلیکشن گژھِ، یَتھ کونسلس تائید گژھِ میلٕنۍ رہبر معظم انقلاب سٕنٛدِ طرفہٕ، نمایندے ولی فقیہ یُس زن وٕنکیٚس پریزنٹ چھُ تہنٛدِ طرفہٕ اتھ کونسلس، تاکہِ کونسل ہیٚکہِ انتخاب کٔرِتھ کیٛاہ؟ تمہِ سۭتۍ گژھن تُہنٛدۍ مسٲیِل تہِ حل۔ کیٛازِ؟ تۄہہِ تہِ چھو پریشٲنی، محلہٕ پتہٕ محلہٕ پریشٲنی۔ یِمو کُس اَنون امام جمعہ، امام جمعہ کُس بناوو؟ خوب، ییٚمہِ ساتہٕ زن اکھ کونسل اَسہِ دیُت، یُس زن پالیسی تہِ چھُ بناوان، یہِ ہیٚکہِ بہتریٖن طریٖقس منٛز امِچ سلیکشن کٔرِتھ۔ تِکیٛازِ نظامِ امامت تہٕ ولایتہِ نِش اگرے أسۍ ذرہ برابر تہِ کوتٲہی کرو، یہِ سسٹم قبوٗل کرنہٕ خٲطرٕ تیار روزو نہٕ، نتیٖجہٕ نیرِ یی۔ یعنی یِم نہٕ شوٗبہن، تِمے بروکھ تتھ جایہِ۔ نتیٖجہٕ نیرِ یہِ کہِ ییٚتہِ نَس زن أسۍ أکِس لۄکٹِس وقتس منٛز ہٮ۪کو نظامِ ظہوٗر تہٕ ظہوٗرٕچ وتھ ہموار کٔرِتھ، سۄ وتھ گژھِ واریاہ دوٗر، واریاہ دوٗر گژھِ سۄ وتھ۔ أسۍ گژھو تَمہِ نِش واریاہ دوٗر۔ اَوَے چھُ نظامِ جمعہ تہِ، یُس مےٚ عرض کوٚر، یہِ چھُ نظام اکھ، یہِ چھُ اکھ سسٹم اکھ، ییٚمہِ خٲطرٕ اَسہِ کوٗشِش چھِ کَرٕنۍ۔ اَسہِ چھِ قریب 40 جمعہ چھُ اَسہِ کٔشیٖرِ منٛز گژھان، 40، قریب 40، 40 کھۄتہٕ زیادٕ تہِ ہٮ۪کَن ٲسِتھ، یہِ میٲنِس آمارَس منٛز وٕنکیٚس چھُ۔ 40 جمعن منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اَسہِ چھِ مُختٔلِف ادارن تحت تہِ جمعہ گژھان، الحمدللہ، یِم زَن مُختٔلِف ذٔریعو چھِ گژھان، مُختٔلِف علماء دین چھِ یِوان، مُختٔلِف علماء چھِ مُختٔلِف چیٖزن پٮ۪ٹھ، مسٲیلن پٮ۪ٹھ بڑٕ بہتریٖن خطاب تہِ دِوان، بڑٕ بہتریٖن عالمانہ گفتگو تہِ کران۔ یِم زن ادارن تحت چھِ، ادارو نٮ۪بر تہِ یِم زن مُختٔلِف جمعہ چھِ، یِم زن مُختٔلِف جاین چھِ گژھان، مگر اکہِ چیٖزٕچ یۄس زن کمی چھِ، یۄس زن بہٕ ییٚتہِ نَس تۄہہِ دوستن، تۄہہِ عزیٖز مومنن خطاب چھُس کران، سۄ کمی چھِ فقط اکہِ سسٹمٕچ، اکہِ تمہِ سسٹمٕچ ییٚتہِ نَس زن اسہِ نظامِ ولایتٕچ پرستٲری کرٕنۍ چھِ۔ توجہ کٔرۍزیو۔ رہبر معظم انقلاب فرماوان کہِ نمازِ جمعہ ہسا چھُ قرارگاہ۔ قرارگاہ، قرارگاہ ونان فارسیس منٛز مورچس، کیمپس، کیمپ۔ یہِ ہسا چھُ کیمپ۔ اتھ کیمپس گژھِ آسُن اکھ کمانڈر اکھ۔ امہِ کیمپُک کمانڈر کُس چھُ؟ امہِ کیمپُک کمانڈر ہسا چھُ امامِ جمعہ آسان۔ لہذا کمانڈرس چھُنہٕ سلیکٹ کران کُس؟ توجہ کٔرۍزیو، کمانڈرس چھُنہٕ سلیکٹ کران فورس کینٛہہ۔ کیمپ وٲلۍ ما چھِ أمِس سلیکٹ کران؟ کیمپ وٲلۍ چھِنہٕ أمِس سلیکٹ کران کینٛہہ۔ أمِس چھُ کتہِ کران؟ ہائی کمانڈ چھُ أمِس سلیکٹ کران۔ أمِس سلیکشن گژھان ہیٚرِ کَنٮ۪تھ۔ یہِ رہبر فرماوان، یہِ ہسا چھُ قرارگاہ، یہِ چھُ کیمپ، اور امہِ کیمپُک کمانڈر چھُ، یہِ ہسا چھُ امامِ جمعہ آسان۔ بیٚیہِ جایہِ فرماوان رہبر معظم انقلاب کہِ یُس یہِ امامِ جمعہ چھُ آسان، یہِ ہسا چھُ مسئوٗلِ انقلاب۔ توجہ کٔرۍزیو، یُس زن اکھ شرط چھُ، شرٲیِط چھِ بسیار، وقت چھُم نہٕ۔ یعنی اکھ شرٲیِط چھُ أمِس کہِ یہِ ہسا چھُ مسئوٗلِ انقلاب۔ یعنی ییٚمہِ جمعہ کہِ ممبر پٮ۪ٹھ، ڈائسہٕ پٮ۪ٹھ انقلابس دفاعس منٛز، انقلاب کِس حقس منٛز، انقلاب کہِ ترجیح باپتھ کتھ گژھِ نہٕ، رہبر معظم ونان، یہِ چھُنہٕ جمعہ، یہِ چھُنہٕ امامِ جمعہ کینٛہہ، یہِ چھُ پیش نماز۔ یہ پیش نماز ہے، یہ امام جمعہ نہیں ہو سکتا۔ لہذا یُس زن یہِ ٹریبون چھُ جمعہُک، یہِ جمعہُک خطبہٕ، یہِ جمعہُک ڈائس، یہِ جمعہٕچ نماز، یہِ گژھِ ژےٚ واتناوٕنۍ کوٚت؟ نظامِ امامتس کُنتھ۔ اوے چھُ اکھ اسٲسی شرط، بیٛاکھ اکھ یُس زن اسٲسی کوالٹی تہٕ اکھ شرط چھُ أمِس انسانس خٲطرٕ یُس زن امامِ جمعہ بنہِ، یہِ گژھِ آسُن تحزب گرٲیی نِش پاک۔ تحزب گرٲیی کیٛاہ گٔے؟ رہبر معظم انقلاب فرماوان اتھ خطبس اندر، فرماوان تحزب گرٲیی گٔے، یعنی یہِ گژھِ نہٕ کُنہِ ونڈُک آسُن، یہِ گژھِ نہٕ کُنہِ ونڈُک آسُن، أمِس گژھِ نہٕ ونڈٕچ لیبل آسٕنۍ، أمِس گژھِ لیبل آسٕنۍ کمِچ؟ انقلاب۔ یہِ چھُ مسئوٗلِ انقلاب۔ ییٚمہِ ساتہٕ یہِ مسئوٗلِ انقلاب بنیو، یہِ چھُ ولایت فقیہ سٕنٛدِ سسٹم تھرو آمُت، لہذا گژھِ ولایتُک پرچار آسُن۔ یہِ گژھِ نہٕ جناب علی محلُک پرچار کرُن، یہِ گژھِ نہٕ ونڈُک پرچار کرُن کینٛہہ، یہِ گژھِ نہٕ حزبُک پرچار کرُن کینٛہہ، یہِ گژھِ نہٕ پارٹی ہُنٛد پرچار کرُن کینٛہہ۔ اتنس گژھِ پرچار گژھُن کمیُک؟ یہِ گژھِ ولایتُک پرچار گژھُن۔ یہ نظام ولایت کا حصہ ہے۔ یِمن جمعن منٛز أسۍ وٕچھان چھِ، وۄنۍ وَنہٕ بہٕ تۄہہِ، اَسہِ کَژِ قٕسمٕکۍ جمعہ چھِ اَسہِ۔ أڑۍ جمعہ چھِ اَسہِ تِم، یِم زَن اَسہِ مِزٲزی جمعہ چھِ۔ مثلاً، اَڑٮ۪ن منٛز چھُ اَسہِ خوٗب اَکھ اِدارٕ چھُ، یہِ چھُ سِلیکشن اَکھ کَران پنٛنہِ اِدارَس تھرٛوٗ، خوٗب تِمَن آسان پَنٕنۍ شرٲیِط، یِمو زَن مُشخص آسان کٔرمٕتۍ۔ تَمہِ تھرٛوٗ چھُ اِمامِ جمعہ سِلیکٹ گژھان، یہِ چھُ یِوان، یہِ چھُ جمعہ خطبہٕ دِوان۔ بعض جایَن یِمَن اَسہِ نہ، یِمَن جمعن اَسہِ، مےٚ دِیٖزیو معٲفی، یِمَن جمعن اَسہِ ناو چھُ دیُتمُت آزاد جمعہ۔ مگر مےٚ چھُ باسان غلام تریٖن جمعہ چھِ تِمے جمعہ یِمن أسۍ ونان چھِ یِم چھِ آزاد جمعہ۔ تتہِ کم چھِ انتخاب کران؟ أڑۍ جمعہ چھِ تِم یِمن زن اکھ نفر چھُ انتخاب کران امامِ جمعہ۔ اکھ نفر۔ کُس نفر؟ بہٕ دِمو تۄہہِ امچہِ مثال۔ ییٚتنس ونہٕ بہٕ ڈائسس پٮ۪ٹھ، چھِ تِم نفر ییٚتنس زن اکھ نفر چھُ امامِ جمعہ سلیکٹ کران، أمِس سۭتۍ چھُ یہِ عزل تہِ کران، أمِس سۭتۍ چھُ یہِ نصب تہِ کران۔ اکھ نفر، یہِ دُکاندار، یہِ اکھ نفر، یہِ ڈرائیور، یہِ اکھ نفر، یہِ جناب علی، فرض کرو، اکہِ خاص اکہِ کمیونٹی ہُنٛد، اکہِ خاص اکہِ قبیٖلُک، کیٛاہ سا چھُ یہِ؟ یہِ چھُنہ أمِس جناب علی مٲلۍ سٕنٛدِ وقتہٕ پٮ۪ٹھ اوسمُت جمعہ چلان، لہذا چھُ أمۍ سٕے حق وۄنۍ کُس کرِ نصب، کُس کرِ عزل۔ رہبرِ معظمِ انقلابس آو سوال کرنہٕ۔ وۄنۍ پرہا بہٕ یہِ فارسی، وقت چھُم واریاہ کم۔ دوٚپُس، وقف حض چھِ کٔرمٕژ مسجد شخصن، توجہ کٔرۍزیو، شخصن کٔر مسجد وقف، مسجد کٔرٕن وقف، اور متولی لیوٚکھ اتھ وقف نامس منٛز کہِ امامِ جماعت، توجہ کٔرۍزیو، امامِ جماعت، نہ کہِ امامِ جمعہ، امامِ جماعت سُنٛد مقام چھُ امامِ جمعہ کھۄتہٕ واریاہ بۄن۔ دوٚپنَس، أمۍ چھُ کوٚرمُت مُتوٲلۍ اَتھ منٛز وقف نامَس منٛز یہِ درٕج کہِ یُس بہٕ یژھن امام جمعہ، سُہ ہسا کرن بہٕ جناب علی اتہِ نسن عزل۔ امام جمعہ عزل کرٕنۍ گژھِ مےٚ حق آسُن۔ رہبر معظمس کوٚرُکھ عرض، کیٛاہ حض یہِ چھا صحیح؟ دوٚپنکھ، تٔمِس چھُنہٕ حق نصب کرنُک تہٕ عزل کرنٕچ چھنہٕ کتھٕے۔ مگر اسہِ اگر امام جمعس تعلق پٮ۪ٹھ آسہِ کرُن، سُہ کتہِ نس چھُس کران؟ سُہ چھُس کران ییٚتہِ نس۔ ہر کسی کو حق نہیں ہے امام جمعہ نصب تہٕ عزل کرُن۔ اسہِ کیٛاہ چھُ بنومُت؟ اڑیو چھُ بنومُت میٖرٲثی۔ کیٛازِ سا؟ یہِ چھُ جناب علی مےٚ وقف کوٚرمُت۔ میون یہِ امام بار، میٲنۍ یہِ مسجد ییٚتہِ نس زن جمعُک اہتمام چھُ گژھان، یہِ چھُ میٲنۍ بٔڑۍ بابن وقف کوٚرمُت۔ لہذا گژھِ ییٚتہِ نس کیٛاہ؟ یتھ گژھِ سانے خاندانُک امام جمعہ۔ وۄنۍ چاہے أمِس گرس منٛز MBBS بنہِ کانٛہہ یا متہٕ بٔنۍتنس، مگر علاج گژھِ یِہوٚے کرُن۔ وۄنۍ ٲسۍتن یہِ جناب علی کیٛاہ گٲڑۍ تہِ چلاوان، علاج گژھِ یِہوٚے کرُن، یِہوٚے گژھِ نُسخہٕ لیکھُن۔ یہِ کانٛہہ کتہِ نس چھُ یہِ ونان؟ نظام جمعہ، نظام امامت، نظام امامت اور نظام ولایت، کتہِ نس چھُو تُہۍ انصاف دِوان؟ کُس چھُ سلیکٹ کرُن؟ أڑۍ جمعہ کیٛاہ چھِ؟ أڑۍ جمعہ چھِ تِم، جزاک اللہ، أمِس چھُ تگان جناب علی، یہِ چھُ بڑٕ بہتریٖن خطیب۔ خطیب، أمِس چھُ خطبہٕ تگان زبردست پرُن، أمِس حض چھُ آرٹ، یہِ چھُ جناب علی نژناوان مجمس، چھُ ہُشارٕے تھاوان، اتہِ چھنہٕ نِندرٕ کھسان کینٛہہ، اتہِ چھِ جناب علی سٲری آسان واہ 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 واہ، چاہ چاہ چھِ آسان کران۔ مگر کُنہِ جایہِ چھُنہٕ آمُت کہِ امام جمعہ گژھِ کیٛاہ آسُن؟ امام جمعہ گژھِ خۄش بیان آسُن۔ امام جمعہ گژھِ بیان تہِ خۄش آسُن، مگر امام جمعہ نہ گژھِ نہٕ ژھوٚرُے خطیب آسُن، یہِ گژھِ عالم آسُن، عالم، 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 علم فقاہت، علم سیاست، علم تربیت، علم ثقافت، علم اجتماع۔ أمِس گژھِ یِمن علومن ہٕنٛز مہارت آسٕنۍ، تیٚلہِ گوٚژھ یہِ انتخاب گژھُن۔ مگر اسہِ عوامانہ مزاج، مزاج خانقٲہی، اسہِ چھُ مزاج بنیومُت کمن ہُنٛد؟ خطیبن ہُنٛد۔ صحیح؟ خطیب چھُ پننہِ جایہِ۔ خطیبس چھُ خطابت کرٕنۍ، أمِس دِیِو کۄس جاے؟ أمِس دِیِو خطابتٕچ جاے۔ أمِس کیٛازِ چھُو تُہۍ جناب علی کۄس جاے دِوان، یۄس زن منصب امامتٕچ جاے چھِ؟ خطیبس دِیِو خطابتٕچ جاے۔ یہِ کتہِ ووٚن سا خطابت کرنہِ؟ یہِ کیٛازِ چھُون تُہۍ کھالان تتھ جایہِ، یتھ جایہِ نہٕ یہِ شوٗبہِ؟ عوامانہ مزاج یُس اسہِ بنوو، یُس زن اسہِ مزاج بنوو خطیبانہ، اس کو ہٹانا ہے۔ اوے چھُنہٕ آوُٹ پُٹٕے نیران کُنہِ۔ آوُٹ پُٹ گوٚژھ نا نیرُن جمعس۔ آوُٹ پُٹ کیٛازِ انو جمعہ؟ اڑیو بنوو جمعہ امہِ باپتھ، کیٛاہ سا چھُ؟ اسہِ چھُ جناب علی جمعہ امہِ باپتھ کہِ اسہِ چھُ مسجدِ پور ترٛاوُن۔ اسہِ چھِنہٕ مسجدِ ہٕنٛدۍ جناب علی مسٲیِل حل گژھان کِہیٖنۍ۔ یِمن امام جمعہ یُس تہِ آسہِ، سُہ آسہِ، یِمن چھُ آسان پننٮ۪ن رۄپین 10 سۭتۍ مقصد۔ نفرس 500، 800 سمے، یِم 500، 800 اگرے 50، 50 تہِ دِن، 8 پنٛچے 40 گٔے رۄپیس 4000۔ سُنتس بلایہِ توتہِ شیٚشتٕر اوٚڑ کوینٹل۔ یِمن کیٛاہ اتھ سۭتۍ جناب علی، اتھ آوُٹ پُٹ نیریا یا متہٕ نیرتن؟ لہذا کمیونِکیشن۔ رہبر معظم انقلاب فرماوان کہِ دۄہ کھۄتہٕ دۄہ گٔژھ کمیونِکیشن بڑٕنۍ۔ یہِ چھُ ذمہ داری امام جمعہ امہِ علاقُک، یِمن امام جمعہ جماعت، یِمن یہِ جمعہ چھُ پران۔ یا گوٚژھ کمیونِکیٹ گژھٕنۍ نا۔ أسۍ جناب علی اکھ لت آسان یپارِ، بیٛاکھ لت آسان نٮ۪بر کٔڑمٕژ۔ کیٛازِ؟ نہ یِمن جناب علی تھوپڑے پسنٛد بشیٖرُن، مثال کے طور پہ، نہ یِمن کانٛہہ چیٖزٕے پسنٛد گژھان۔ کیٛازِ؟ تِکیٛازِ یہِ چھُنہٕ سانہِ مِزاز مُطٲبِق کینٛہہ۔ لہذا عزیزانِ محترم، یعنی وۄنۍ کرا بہٕ یِم سٲری مسٲیِل بیان ییٚتہِ نَس۔ لہذا کیٛاہ گژھِ؟ ییٚمہِ ساتہٕ اگر یہِ حزب گرٲیی گژھِ، توجہ کٔرۍزیو، اگر یہِ تحزب گرٲیی گژھِ، اگر یہِ میٖرٲثی بنیو جمعہ، اگر یہِ جناب علی محلی بنیو، اگر یہِ علاقٲیی بنیو، ییٚمہِ ساتہٕ علاقٕچ پکڑ گٔے، ژےٚ کۄس اتھارٹی چھےٚ کہِ ژٕ پرناوکھ جمعہ تہٕ ہُمِس چھَنہٕ درگُنڈ کِس اتھارٹی کِہیٖنۍ، سُہ پرناوِ نہٕ جمعہ تۄہہِ؟ شرعی دِیِو تُہۍ مےٚ جواز۔ آیا ژےٚ چھُ یا حق کہِ ژٕ کرکھ ییٚتہِ نَس جمعہُک انعقاد؟ مگر سپدن کِس چھُنہ حق سُہ کرِ جمعہُک انعقاد؟ کِس نہٕ حق؟ ژےٚ گژھِ نہٕ اتھارٹی اکھ آسٕنۍ۔ یہِ کُس دِیہِ ژےٚ اتھارٹی؟ ژےٚ کِتھ پٲٹھۍ چھُے حق؟ مثلاً، ژٕ دَپکھ، ہے، ژےٚ ما روٚٹُتھ وۄنۍ بیٚمنی؟ نہ سا، رَٹُن سا ژٕ۔ مثال کے طور پہ، اَسہِ چھُ علاقہٕ پَنُن، بیٚیہِ کیٛاہ بہٕ؟ ژےٚ کِتھ پٲٹھۍ چھُے حق أتھی آنٛگنَس منٛز ژٕ کَرَکھ جمعہُک انعقاد تہٕ مےٚ چھُنہٕ گولہٕ پوٗرِس منٛز جمعہُک انعقاد کَرنُک حقٕے؟ بہٕ تہِ ہٮ۪کہٕ کٔرِتھ۔ ییٚمہِ ساتہٕ پرٛژھٕ گٲرٕے ٲس، اگر یہِ میٖرٲثی بنیو، اگر یہِ جناب علی مےٚ وراثتی بنیو، اگرے بٕے چھُس جناب علی سورُے کینٛہہ، بہٕ ہٮ۪کہٕ نہ پننہِ جایہِ جمعہ قٲیِم کٔرِتھ؟ مےٚ کُس رُکایہِ؟ گوٚو نا؟ وترٕ گامس منٛز گوٚو نا دوٚیِم جمعہ؟ شیدپوٗرِس منٛز گوٚو نا دوٚیِم جمعہ؟ بیٚیہِ چھَنہٕ مےٚ پَیی کَتہِ کَتہِ چھُ دوٚیِم جمعہ۔ کیٛازِ گوٚو؟ تِکیٛازِ حزب گرٲیی آیہِ۔ پنٕنۍ پارٹی مِزاز، أمِس باسیو، مےٚ چھُنہٕ وۄنۍ نۄمن سۭتۍ مِزازٕے رلان۔ ژور نفر درٛاے الگ، یِمو دوٚپ، أسۍ ہسا کرو نَیہِ جمعُک اہتمام۔ عزیزانِ محترم، اگرے کٔشیٖرِ ہٕنٛدٮ۪ن جُمعن چھُ حل، سۄ گٔے یہِ کہِ کٔشیٖرِ ہٕنٛدِ یِم تہِ تمام آل کمیٹیٖز چھِ جُمعن ہٕنٛزٕ، چاہے تِم ادارن انڈر چھِ یا ادارن نٮ۪بر چھِ، یِم پننِس پانس آزاد چھِ ونان، تِم گژھن سٲری مِل کے أکِس شورٲیی کونسلس کُنتھ رجوع کرٕنۍ۔ امہِ کونسلُک اہتمام گژھِ آسُن، اتھ گژھِ اتھارٹی میلٕنۍ باقٲعدٕ طور پے اتھ کونسلس۔ یُس یہِ کونسل بنہِ کمہِ خٲطرٕ؟ ائمہ جُمعن ہٕنٛدِ خٲطرٕ۔ اتھ گژھِ اتھارٹی میلٕنۍ ولایت فقیہ یا نمائندہ ولایت فقیہ سٕنٛدِ طرفہٕ۔ یہِ کونسل یُس زن سیاست گُزٲری کونسل آسہِ، یہِ آسہِ کران سلیکٹ کہِ کتھ علاقس منٛز کُس امام جمعہ چھُ اسہِ سوزُن۔ یہِ گژھِ مشخص کرُن۔ امہِ خٲطرٕ یُس زن بہتریٖن وٕنکیٚس اسہِ، نہ کانٛہہ حزب گرٲے، نہ کانٛہہ پارٹی گرٲے، نہ کانٛہہ ونڈٕ گرٲے، نہ کانٛہہ محلہٕ گرٲے، نہ کانٛہہ شخص گرٲے، یۄس زن اسہِ بہتریٖن طریٖقس منٛز ہیٚکہِ اتھ اکھ سلوشن فراہم کٔرِتھ، سۄ گٔے مجلس علماء امامیہ جموں و کشمیر۔ مجلس علماء امامیہ یۄس زن وجوٗدس منٛز آیہِ پٔتمہِ لٹہِ، یُس زن فقط امے خٲطرٕ آیہِ کہِ یِمن مسٲیلن گوٚژھ حل نیرُن۔ یِمو مسٲیلو منٛز، مُشکِلاتو منٛز اکھ اسٲسی مسلہٕ چھُ، سُہ گوٚو جمعہ۔ لہذا اگر جمعس آوُٹ پُٹ چھُ کڑُن، جمعہ چھُ بناوُن بامعنی ولایتی تہٕ انقلٲبی جمعہ، امہِ خٲطرٕ چھُ اسہِ اتھ کونسلس کُنتھ رجوع کرُن۔ مےٚ چھُ باسان یہِ کہِ بہتریٖن آپشن یۄس زن وٕنکیٚس چھِ، سُہ گوٚو مجلس علماء امامیہ جموں و کشمیر، یتھ کُنتھ اسہِ رجوع گژھِ کرُن۔ اسہِ گژھن نوٚم ممبر تہِ، مےٚ ہی خطیب میلن نہٕ کینٛہہ تۄہہِ، جناب، یُس صرف خطابتٕے کتھے یوت کرِ، بلکہِ عالم چھِ اسہِ، فاضل چھِ اسہِ، یِم زن بہتریٖن طریٖقس منٛز تۄہہِ تانٮ۪تھ پیغام جمعہ ہٮ۪کن واتنٲیِتھ۔ یہِ چھُ اتھ بہتریٖن وتھ کہِ اسہِ پزِ تمہِ خٲطرٕ اقدام کرُن۔ یہِ چھُ واریاہ وسیع موضوع، واریاہ فرصت طلب موضوع، واریاہ یتھ پٮ۪ٹھ زن بحث گژھِ گژھُن۔ لہذا آگٲہی گژھِ گژھٕنۍ جمعن منٛز یِمن چیٖزن ہٕنٛز۔ انشاءاللہ اگرے وقت میوٗل، بیٚیہِ کُنہِ ساتن فرصت میٖج، تتھ کُنتھ کرو تمہِ ساتن بیٚیہِ اشارٕ۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے اتھ نظامِ ولایتس تہٕ نظامِ امامتس پٮ۪ٹھ پکنُک توفیق عطا۔